پرتھ انسان چاہے سُہ گورمنٹ جاب آسہِ کران چاہے سُہ کُنہِ پرایویٹ آفسس منٛز کٲم آسہِ کران چاہے سُہ موٚزوٗرۍ آسہِ کران انسان چھُ انسان کٲم امہِ موٗجوٗب کران یُتھ سُہ پننہِ فیملی پننِس عیالس کھٮ۪ن چٮ۪ن ہیٚکہِ دِتھ اصل تعلیٖم ہیٚکہِ دِتھ یا اصلِس گرس منٛز ہیٚکہِ روٗزِتھ. السلام علیکُم. اُمید چھم کہِ تُہۍ سٲری ٲسِو اصل پٲٹھۍ تہٕ اللہ تعالیٰ تھٲینو سارنٕے صحیح سلامت. چوٗنٛکہِ تۄہہِ سارنٕے چھُ پتہ کہِ میٲنۍ پرٲنۍ چنل یتھ پٮ۪ٹھ بہٕ ویٖڈیو اوسُس بناوان یوٗٹیوٗبس پٮ۪ٹھ سُہ آیہِ کرنہٕ ڈِسایبل تہٕ وۄنۍ بنوو مےٚ نٔو چنل اکھ. تۄہہِ سارنٕے چھُس بہٕ رِکویسٹ التجا کران کہِ ییٚمِس تامتھ یہِ ویٖڈیو واتہِ چنل کٔرِن سبسکرایب, بیل آیکنس پٮ۪ٹھ کٔرِن کِلِک تہٕ تھوڑا سپوٹ کٔرِن یُتھ بہٕ ویٖڈیو ہٮ۪کہٕ اصل پٲٹھۍ بنٲیِتھ, یُتھ بہٕ اینکوریج گژھٕ تھوڑا. تہٕ بیٚیہِ ؤنِو سٲری کومینٹن منٛز کہِ ویٖڈیو کیُتھ چھُ لگان تہٕ کمہِ ٹاپِکٕکۍ ویٖڈیو پزن مےٚ بناوٕنۍ. چوٗنٛکہِ آز چھُ 14 سپتمبر 2023 تہٕ یہِ چھُ دُنیاہس منٛز بین الاقوٲمی دۄہ یِوان مناونہٕ, اِکول پے اِکول ؤرٕک. یہِ اِکول پے اِکول ؤرٕک چھُ محاورٕ اکھ. امیُک مطلب گوٚو کانٛہہ تہِ نفر یُس ییٚمہِ حِساب کٲم آسہِ کران تٔمِس چھُ تیوٗتاہ تنخواہ دیُن, تٔمِس چھِ موٚزوٗرۍ پنٕنۍ دِنۍ. امہِ برونٛٹھ کہِ تٔمۍ سُنٛد ٲرکھ گژھِ خۄشِک, تٔمِس چھِ یہِ موٚزوٗر پرووایڈ کرٕنۍ. چاہے کانٛہہ تہِ نفر, سُہ زٔنۍ ٲسۍ تن, سُہ موہنیوٗ ٲسۍ تن, سُہ کرٛہُن ٲسۍ تن, سُہ سفید ٲسۍ تن, سُہ امیٖر ٲسۍ تن یا سُہ غریٖب ٲسۍ تن, بہرحال تٔمِس چھُ پنٕنہِ موٚزوٗرۍ ہِنٛدۍ پونٛسہٕ دیُن. یہِ چھِنہٕ یژھان یہِ پونٛسہٕ حٲصِل کران امہِ خٲطرٕ کینٛہہ کہِ یہِ بنہِ امبانی, یہِ بنہِ مایکروسافٹُک بنہِ مٲلِک. نہ, یہِ چھِ یژھان صرف پنٕنۍ بیسِک نیٖڈٕز ضروٗریات فُل فِل کران, پنٕنہِ عیالس کھٮ۪ن چٮ۪ن دیُن, تِمن تعلیٖم یژھان دیُن, بٮ۪مار اگر چھُ تِمن دوا یژھان اَنُن. چوٗنٛکہِ وٕنکیٚنس اگر أسۍ وٕچھو پرایویٹ سکوٗل ٲسۍ تن, کالیج یوٗنیورسٹی ٲسۍ تن, اتہِ چھِ کنٹریکچُوَل آفِس کنٹریکچُوَل مُلٲزِم, یا پرایویٹ کمپنین منٛز چھِ سٲنۍ بٲے کٲم کران یا سانہِ بیٚنہِ کٲم کران. اگر أسۍ تتہِ وٕچھو پٔرمنٹ ایمپلایز یوٗتاہ تنخواہ نِوان چھِ تمیُک 10% چھُنہٕ یِمن بِچارن یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن مُلٲزمن یِوان دِنہٕ کنٹریکچُوَلن, یا اگر أسۍ ٹیٖچِنٛگ ایٚسِسٹنٛٹ چھِ نِوان یا پرٛایویٹ سکوٗلن منٛز ہِنٛز کَتھ کَرو أسۍ, یا یِم باقٕے کٲم کران چھِ. ریٖسنٛٹلی زومیٹو چھےٚ کَمپٔنی اکھ, تِم چھِ ڈیٚلؤری چارجِز دِوان 30 رۄپیہِ, مگر امہِ باوجوٗد کشمیٖرس منٛز چھِ یِوان 6 رۄپیہِ تہِ. یہِ وٕچھِو تُہۍ أکسٕے سٹیٹ, أکسٕے یوٗنین ٹیرِٹری منٛز کۭژاہ ڈِسپیرنس چھِ. اگر کالجن ہِنٛز کَتھ کَرو تَتہِ چھِ نِوان 1-2 لَچھ رۄپیہِ پٔرمنٹ, تہٕ امہِ باوجوٗد اگر کَنٹریکچُوَلٕز تَتہِ وٕچھو یِم سوے کٲم کران چھِ, سُے پَرناوان چھِ, سوے ڈِگری چھےٚ, مگر تِمن چھِ دِوان دِنہٕ 28,000 یا 2,000 پرٛایویٹ سکوٗلن منٛز. صُبحٲے 8 بَجہِ پٮ۪ٹھ شامن 4 بَجن تام خرسٕنٛدۍ پٲٹھۍ پیٚوان کٲم کرٕنۍ, مگر تنخواہ 3,000, 4,000, 5,000, 6,000. تہٕ بیٚیہِ یُتھُے یِمن یہِ تنخواہ یِوان چھِ دِنہٕ یِمن کمپنیٖزن منٛز یا پرٛایویٹ سکوٗلن منٛز, یِم چھِ یِمن مِنت تھاوان, زن چھِ یِم مُفت تنخواہ دِوان. چوٗنٛکہِ مےٚ چھِ ایٚکٕسپیٖرینٕس حد کھۄتہٕ زیادٕ یِمن چیٖزن ہِنٛز, چوٗنٛکہِ مےٚ چھِ پرٛایویٹ سکوٗلن منٛز تہِ کٲم کٔرمٕژ, کنٹریکچُوَل ٹیٖچر تہِ چھِ مےٚ کٲم کٔرمٕژ, مےٚ چھُ پتہ کہِ کیاہ چھُ گژھان یا پرٛایویٹ کمپٔنی والٮ۪ن کُس دال چھُ آسان, ٲخٕر کار ریٚتۍ کیاہ تنخواہ چھِ یِوان دِنہٕ یِمن. وۄنۍ اگر أسۍ کتھ کرو یُس ہندوستانُک ٲییٖن اسہِ ونان چھُ, ہندوستانُک کانسٹیوٗشنٕچ اگر أسۍ کتھ کرو, سُہ چھُ ونان کہِ اگر کانٛہہ نفر پٔرمنٹلی کٲم کران چھُ أتی چھُ کنٹریکچُوَل, تٔمِس تہِ ہسا گژھِ سُے تنخواہ آسُن یُس پٔرمنٹ مُلٲزمس آسہِ. کانٛہہ ڈِسپیرٹی گژھِ نہٕ گژھٕنۍ, کانٛہہ نا اِنصٲفی گژھِ نہٕ گژھٕنۍ کینٛہہ. ہِندوستانَس منٛز یُس یہِ اِکوَل پے اِکوَل ؤرٕک, یہِ چھُ یِوان ہِندوستان کِس اِکوَل ایٚکٹ 2010 منٛز, تہٕ سُہ چھُ وَنان پرٛٮ۪تھ کانٛہہ مُلٲزِم یُس کٲم آسہِ کران أمِس ہسا گژھِ یُن پٔرمنٹ, اگر اَتہِ کَنٹریکچُوَل چھُ, اَتہِ چھِ ٹیٖچِنٛگ ایٚسِسٹنٛٹ یا اَتہِ چھِ ڈیلِویجَن, أمِس ہسا گژھِ سُے تنخواہ یُن دِنہٕ
یُس پٔرمِنَنٹ مُلٲزِمَس چھُ تِکیازِ کہِ کٲم چھےٚ کُنی. سُپریٖم کورٹَس منٛز اوس کیس اکھ دٲیِر گوٚمُت یُس پنجاب ؤرسِز اوس وی جگجیت سِنٛگھ. تَتھ منٛز دیُت سُپریٖم کورٹَن یہِ فٲصلہٕ کہِ کانٛہہ تہِ نَفر یُس کٲم آسہِ کران کَنٹریکچُوَل اکیڈمِک ایٚرینجمینٹ پرٛایویٹ سکوٗلَن منٛز تِمن ہسا چھُ سُے تَنخواہ دیُن یِم باقٕے تِہنٛدۍ سۭتۍ نِوان آسان یِم پٔرمِنَنٹ آسان. تہٕ دوٚیِم چیٖز آو یہِ وَننہٕ کہِ کانٛہہ تہِ نَفر یُس کٲم آسہِ کران تٔمِس گژھِ تَمے کامہِ لِحاظ پونٛسہٕ یُن دِنہٕ یِتھ کٔنۍ پٔرمِنَنٹَس چھُ یِوان دِنہٕ. اِکنامِک سوشَل کَلچرَل رایٹٕس ایٚکٹ یُس ہِندُستانَس منٛز چھُ سُہ تہِ چھُ وَنان کہِ پرٛٮ۪تھ کانٛہہ نَفر یُس چھُ تٔمِس گژھِ اِکوَل ؤرٕک اِکوَل پے آسُن. آرٹِکَل 14-15 یُس چھُ اَسہِ سُہ تہِ چھُ اَسہِ یی وَنان ہِندُستان کہِ ٲییٖنُک کہِ پرٛٮ۪تھ کانٛہہ نَفر یُس کٲم کَرِ تٔمِس چھِ پَنٕنۍ موٚزوٗرۍ دِنۍ, کَم نہٕ کیٚنٛہہ کہِ أمِس وَنو مِنت تھاووس پونٛسہٕ چھِ دِوان. یوٗنیورسَل ڈِکلریشن آف ہیوٗمَن رایٹٕس یُس یوٗنایٹِڈ نیشَنزُک ٲییٖن چھُ ییٚمِکۍ مِمبر ہِندُستان تہِ چھِ تَتھ منٛز تہِ چھِ آمُت وَننہٕ اِکوَل پے اِکوَل ؤرٕک. اَمہِ پَتہٕ اوس اگر أسۍ نِمو لیبَر آرگنایزیشَن رِنیوٗمریشَن ایٚکٹ سُہ تہِ وَنان یِہوٚے اِکوَل پے اِکوَل ؤرٕک. اَمہِ پَتہٕ اوس اگر أسۍ نِمو مِنِمَم ویجِز رِنیوٗمریشَن ایٚکٹ 1976 تہٕ پَتہٕ یُس ماڈِفاے آو کَرنہٕ 1996 منٛز سُہ تہِ وَنان اَسہِ کہِ اِکوَل پے اِکوَل ؤرٕک. مگر کٔمِس فِکِر یہِ کَتہِ چھُ یِوان اِکوَل پے اِکوَل ؤرٕک دِنہٕ؟ پٔرمِنَنٹَس الگ, ڈیلویجرَس الگ, کَنٹریکچُوَلَس الگ, پٔرمِنَنٹ الگ الگ. پرٛایویٹ سکوٗلَن ہِنٛز کَتھ کٔرِو, پرٛایویٹ کَمپٔنِیَن ہِنٛز کَتھ کٔرِو, اَڑٮ۪ن جایَن چھِ 13-14 یِوان کٲم ہٮ۪نہٕ یِمَن ٹیٖچرزَن. ٹیٖچرزَن یُتھُے کٲم چھِ ہٮ۪وان ہٮ۪نہٕ یا پرٛایویٹ مُلٲزِمَن چھےٚ کٲم یِوان ہٮ۪نہٕ, اَمہِ پَتہٕ اوس وٕچھتو تَنخواہ کیٛاہ چھُ یِوان دِنہٕ. ییٚلہِ تَنخواہ دِوان چھِ پَتہٕ چھِکھ وَنان مِنت تھاوان یہِ تَنخواہ چھُو تۄہہِ دِوان. اِوٕن اگر کُنہِ جایہِ کانٛہہ سکوٗلَس منٛز یُس بِچار مجبوٗر آسان چھُ سُہ چھُ آواز تُلان, تٔمِس چھِ وَنان نیر گژھ دَفاے, اَسہِ چھُکھ نہٕ ژٕ ضروٗرتھٕے, یا لاگنَس ٹیگ, یہِ چھُ ناقٲبِل تِکیازِ کہِ تٔمۍ تُجے کَتھ تَنخواہ. مگر گورمٮ۪نٛٹ ژھۄپہٕ کٔرِتھ بِہِتھ, گورمٮ۪نٛٹ بَناوان ایٚکٹ مگر ایٚپلِکیبٕل نہٕ گژھان کِہیٖنۍ. کیٛازِ چھُنہٕ ایٚپلِکیبٕل گژھان؟ اَکہِ سایڈٕ چھِ أسۍ تہِ اَتھ ذِمہٕ وار, نو ڈاوُٹ کہِ أسۍ چھِ مجبوٗر چھِ اِنسان آسان, سُہ چھُ وَنان وٕنۍ کیٛاہ کَرٕ, مےٚ چھُ عیال پَنُن پالُن, مجبوٗری سان چھِ کَران. مگر کُنہِ ساتہٕ چھِ کۄریج تہِ اِنسانَس آسان ہاوٕنۍ, یِمَن خٕلاف آواز تُلٕنۍ کہِ اگر اَسہِ ییٚتہِ ہِندُستانَس منٛز قانوٗن چھُ اَسہِ کیٛازِ چھُنہٕ اَمہِ لِحاظ یِوان پونٛسہٕ دِنہٕ, چوٗنٛکہِ آز چھُ اِکوَل اِنٹَرنیشنَل اِکوَل پے اِکوَل ؤرٕک. اُمید کَرو یِم تہِ پرٛایویٹ کَمپٔنیٖز چھےٚ, پرٛایویٹ اِنَسٹِٹیوٗشَنٕز چھِ, کالیجٕز چھِ, سکوٗلٕز چھِ, تَتہِ یِم تہِ مُلٲزِم کٲم آسان کَران, چاہے ایڈہاک آسان, کَنٹرٛیکچُوَل آسان, تِمَن یی پَنٕنہِ موٚزوٗرۍ لِحاظ پَنُن تَنخواہ دِنہٕ, تِمَن پٮ۪ٹھ یی نہٕ مِنت تھاونہٕ کینٛہہ. یِم تہِ یِم پرٛایویٹ کَمپٔنیٖز چھےٚ, پرٛایویٹ سکوٗلٕز چھِ, پرٛایویٹ اِنَسٹِٹیوٗشَنٕز, یِم چھِ چَلان یِموٕے مُلٲزِمو وجہ سۭتۍ. اگر یِمو ییٖژاہ بَجہِ بِلڈِنٛگ, ییٖتیٛاہ بٔڑۍ سکوٗلٕز, کالیجِز, یوٗنیورسِٹیٖز, ییٖژاہ ییٖژاہ بَجہِ کَمپٔنی بَنایمٕژ چھِ, تَتھ منٛز چھِ یِمَن مُلٲزِمَن ہُنٛد خوٗن. یَتھ دۄہَس پٮ۪ٹھ کَرو عہد, کٲنٛسہِ سۭتۍ کَرو نہٕ ظُلُم کینٛہہ, تِکیٛازِ کہِ ظُلُم چھِ آسان وٕچھان اللہ تعالیٰ, تہٕ یُس کٲنٛسہِ پٮ۪ٹھ ظُلُم کَرِ تٔمِس چھِ اللہ تعالیٰ تَمیُک سزا دِوان اللہ تعالیٰ سٕنٛدِس خوفَس کھۄژان. تہٕ یِم غریٖب نَفر یِمَن کَمپٔنیٖزَن منٛز یا کالیجَن, یوٗنیورسِٹیٖزَن منٛز کٲم کَران چھِ ایز این کَنٹرٛیکچُوَل, ایز این ایڈہاک مُلٲزِم, تِمَن یِن زیادٕ کھۄتہٕ زیادٕ ویجِز دِنہٕ یُس تِہُنٛد حق چھُ. أسۍ چھِنہٕ وَنان کینٛہہ کہِ یِمَن دِیِو کَرور بٔد, یعنی یُس یِہُنٛد حق چھُ تَمہِ لِحاظ دِیِو یِمَن پونٛسہٕ. اُمید چھَم کہِ ویٖڈیو آسیو تۄہہِ اَصٕل باسیٛومُت. اگر تۄہہِ ویٖڈیو اَصٕل لوٚگوٕ تہٕ چَنَل کٔرۍزیو سَبسکرٛایب تہٕ شِیَر, تہٕ بیٚیہِ کوٚمٮ۪نٛٹ کٔرۍزیو ضٔروٗر. کوٚمٮ۪نٛٹَس منٛز ؤنۍزیو کہِ مےٚ کَمہِ طٔریٖقٕکۍ ویٖڈیو پَزَن بَناوٕنۍ تۄہہِ خٲطرٕ, چوٗنٛکہِ بہٕ چھُس پرٛٮ۪تھ کٲنٛسہِ نَفرَس یَژھان ییٚتہِ ایٚجُکیٹ کَرُن, سُہ چھُ میون مقصد. باقٕے چھُنہٕ کانٛہہ مقصد, باقٕے چھُنہٕ خۄش گژھان کینٛہہ ویٖڈیو وٕنۍ, تِکیٛازِ کہِ پرٛٮ۪تھ کٲنٛسہِ اِنسانَس پٮ۪ٹھ چھِ اَسہِ ذِمہٕ وٲری آسان لُکَن تامَتھ کانٛہہ نَتہٕ کانٛہہ کٲم, کَتھ تہٕ واتناوٕنۍ. شُکریہ.